چھُ ہردٕ پٮ۪ٹھ یِوان مٲنِو تُہۍ مارٕچ اپریلَس تامَتھ چھُ یہِ یِمَن وَندٕ کٮ۪ن رٮ۪تَن یہِ سردی چھِ یِمنٕے رٮ۪تَن چھِ یہِ محدوٗد گاڈ چھِ چَلان بٔہوٕنی رٮ۪تَن وۄنۍ گوٚو پھٔر چھِ یِمنٕے پانٛژَن شٮ۪ن رٮ۪تَن خاص کر کہِ یِمَن چِلاے کَلان کٮ۪ن رٮ۪تَن چھِ یہِ پھٔر زیادٕ پَہَن دَوا تہِ تہٕ چَلان تہِ چھِ یہِ زیادٕ برونٛٹھ ٲس یہِ زیادٕ مشہوٗر مطلب مشہوٗرٕے ٲس نہٕ کینٛہہ یہِ ٲس کینٛژھن دادٮ۪ن دَوا تہِ وۄنۍ چھِ یُس آز نٔو جَنریشَن چھِ یہِ چھِ اَتھ پٮ۪ٹھ کَران کَمٕے پَہَن بروسہٕ برونٛٹھ یِم ٲسۍ کَران کٲم تِمَن اوس اگر زُکام آسہِ ہا ژاس آسہِ ہا چھٲتۍ گژھِ ہا تِمَن خراب تِمَن اوس آسان بوٚڑ جَلا نیر سا أنِو سا پھَرِ پھَرِ کھٮ۪ہَن تِم کالہٕ کھٮ۪ہَن تِم پھَرِ صُبحَس آسان تِم بِلکُل ٹھیٖک